الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا وحبيبنا محمد وعلى آله وصحبه أجمعين. قال الله عز وجل: واعتصموا بحبل الله جميعا ولا تفرقوا، واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا. وقال النبي صلى الله عليه وسلم: ليبلغن الله هذا الأمر مشارق الأرض ومغاربها، فلا يبقى بيت مدر ولا وبر إلا أدخله الله الإسلام بعز عزيز أو ذل ذليل، أو كما قال صلى الله عليه وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. واجب الاحترام مفتی عام جمعیت اہل حدیث جموں و کشمیر مفتی محمد یعقوب بابا المدنی حفظہ اللہ، واجب الاحترام صدر ضلع اسلام آباد مولانا مشتاق احمد ویری حفظہ اللہ، صدور تحصیل ضلع اسلام آباد، ذمہ داران حلقہ جات، نظماء، خطباء، ائمہ کرام، اعیان جمعیت۔ آز چھِ میانہِ خٲطرٕ ہُنٛد خوشی ہُنٛد مقام۔ شاید امہِ طریٖقٕکۍ چھِ یہِ دوٚیِم وۄنۍ جلسہٕ، یُس محترم صدر ضلع ہن جماعت کہِ بہبوٗد خٲطرٕ، جماعت سٲزی خٲطرٕ، خطیبن ہٕنٛز صحیح منہجس پٮ۪ٹھ تِہنٛز تربیت دِنہٕ خٲطرٕ، ذمہ داران اصل یہِ منہج سلفس پٮ۪ٹھ تِہنٛز تگدو صحیح بناونہٕ خٲطرٕ یِتھۍ ہی اقدامات کٔرِتھ یِمن جلسن ہُنٛد انعقاد کوٚر۔ رب العالمین کٔرِن یِہنٛدِس اتھ اخلاصس قبوٗل، اسہِ تہِ کٔرِن اتھ اندر شٲمِل۔ یہِ چھُ خوشی ہُنٛد مقام کہِ اسہِ گژھِ آسٕنۍ درد۔ أسۍ چھِ ذمہ دار ییٚمہِ جماعتٕکۍ، یۄس رب العالمینن اسہِ ذمہ دٲری دِژ۔ یہِ امانت ادا کرنہٕ خٲطرٕ چھِ أسۍ مسئول عند اللہ۔ حدیث مبارک مطابق پرٛٮ۪تھ کانٛہہ چھُ اسہِ مسئول، سُہ گریُک خاندار ٲسِن، گرِچ خاندارِنۍ ٲسِن، قومُک زیُٹھ ٲسِن، قومُک سربراہ ٲسِن، قومُک امام ٲسِن، خطیب ٲسِن، یا کانٛہہ ورکر ٲسِن، پننہِ پننہِ منصب مطابق چھُ سُہ پننٮ۪ن اعمالن جواب دہ اللہ تعالیٰ ہس نزدیٖک۔ شوق اوس گژھان کہِ بہٕ بیٚہمہٕ ہا تۄہہِ سۭتۍ برابر شام تام، کیازِ میانہِ خٲطرٕ چھُ یہِ خوشی ہُنٛد مقام۔ تۄہہِ چھنہٕ ضروٗرت، تُہۍ چھِو نہٕ تِم عام عوام یِمن بہٕ ونہٕ ہا مےٚ چھُ واز پرُن، بلکہِ چھِو تُہۍ واعظیٖنی، خطبا، ذمہ دار۔ پرٛٮ۪تھ کانٛہہ ذمہ دار چھُ پننہِ جایہِ پنُن خطیب تہِ، کیازِ سُہ چھُ تربیت دِوان پننِس قومس۔ مگر کینٛہہ کتھٕ یِم بہٕ یتھ مۄختصر وقتس اندر تۄہہِ گوش گُزار کرٕ۔ اسہِ چھِ اکھ رٕژ تنظیٖم اختیار کٔرمٕژ۔ اور یہِ اختیار کرنہٕ وِزِ چھا اسہِ شعوٗری طور أسۍ اتھ جماعتس اندر دٲخل گٔمٕتۍ، یہِ زٲنِتھ کہِ یہِ جماعت چھِ حقٕچ جماعت۔ اور بہٕ یتھ جماعتس سۭتۍ منسلک چھُ، یہِ چھِ حقس پٮ۪ٹھ مبنی، یِہنٛز دعوت چھِ حق۔ أسۍ گژھو نہٕ پتہٕ اتھ اندر پنُن پان شکس اندر تراوُن کینٛہہ۔ بہتریٖن چھُ شیخ سعدی شیرازین ووٚنمُت اکھ شعرا اکھ، أسۍ گژھو نہٕ سُہ پانس فِٹ کرٕنۍ کینٛہہ۔ تٔمۍ چھُ ووٚنمُت، خرِ عیسیٰ مکہ رفت، خرِ عیسیٰ مکہ رفت، بیاید خر بود۔ دپان عیسیٰ علیہ الصلوۃ والسلام سُنٛد خر تہِ گوٚو مکہ شریف۔ دپان بہٕ کرٕ ہا خانہ کعبٕچ زیارت۔ درٛاو نا تور، کٔرٕن زیارت، اور یہِ آو گنٛڈنہٕ خانہ کعبس منٛزٕے۔ یُس أمِس پٮ۪ٹھ سوار چھُ، تٔمِس ووٚنُکھ، یہِ آو، أمۍ کوٚر حج، أمۍ کٔر زیارت۔ مگر ییٚلہِ خر واپس آو، تٔمِس دوٚپُکھ، یہِ اوس خرٕے۔ ووٚنکھٕے کِنہٕ نہٕ؟ سُہ ما بنہِ حٲج کِنہٕ بنیو؟ کیازِ سُہ اوس خرٕے بٔنِتھ درٛامُت۔ یتھ جماعتس سۭتۍ ییٚلہِ منسلک أسۍ گٔے، اور سون منہج چھُ، أسۍ چھِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ گژھِ نہٕ پگاہ بیٛاکھ ونُن، ہے، شاہد چھُ یہِ اہل حدیث تہِ، یہِ کتہِ چھُ جمعیت اہل حدیث؟ یہِ ما گژھِ ونُن؟ اللہ تعالیٰ ہن چھِ اسہِ امانت دِژمٕژ۔ مےٚ ووٚن، مےٚ اوس واریاہ وقت شوق تۄہہِ سۭتۍ بِہُن۔ مےٚ کریاو آیہ کریمہ تہِ تلاوت، پتہٕ کریام کیٛاہ چھِ ونان حدیث شریف تہِ بغیر کریام بیان۔ اگر یِہُنٛد ترجمہ یوت تہِ أسۍ بیٚہمو کرنہِ پتہٕ معموٗلی شرح، مےٚ چھُ باسان شام تام تہِ اگر پتہٕ أسۍ درس دِمو، یہِ چھُ نامُمکِن۔ مگر یِمن منٛز ہٮ۪کو أسۍ کینٛہہ کتھٕ ہیٚچھنٲیِتھ۔ اسلام چھُ اکھ وسیع عریض اور امنُک دیٖن، یُس رب العالمیٖنن سوٗز اسہِ، ییٚمیُک مبعوث کٔرِن ییٚمہِ خٲطرٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون ماڈل تہِ چھُ اتھ اندر، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ بہٕ اوسُس سوپرس اندر، مےٚ دیُت تِمو تمہِ ساتہٕ اکھ مضموٗن اکھ، دیٖنہٕ نِش کِتھ کٔنۍ گٔے لُکھ دوٗر، دیٖنہٕ نِش کِتھ کٔنۍ گٔے لُکھ دوٗر۔ مےٚ کٔرۍ 14 اسباب بیان تتہِ۔ سُہ چھُ چھپیومُت مسلمس منٛز نہٕ کینٛہہ، مگر سٲنۍ أکۍ حلیف جمٲژ چھپوو سُہ پننِس اخبارس اندر، ترجمان الحقس اندر۔ 14 اسباب کٔرۍ مےٚ بیان تمہِ۔ 14 منٛز ونہٕ بہٕ اکھ زٕ، زٕ ترٛےٚ۔ اسہِ چھِ داعین پلس یِم ذمہ دار چھِ، یِمن گژھِ ترُن فکرِ، یۄس دعوت ہٮ۪تھ درٛامٕتۍ چھِ أسۍ۔ اور جمعیت اہل حدیث جموں و کشمیرُک یہِ منشور تہٕ یہِ مقصوٗد چھِ، أسۍ چھا تہِ ادا کران؟ اسلام نِش دوٗر، پتہٕ یِتھے پٲٹھۍ جمعیت کہِ دوٗر، اتھ تہِ آسان اسباب۔ اگر مےٚ کانٛہہ مضموٗن دِمہٕ کٲنٛسہِ خطیٖبس، ؤنِو سا جمعیت نِش کیٛازِ چھِ دوٗر گژھان لُکھ، أمِس تہِ آسان نا اسباب، اتھ تہِ آسان اسباب۔ یِتھ پٲٹھۍ مےٚ ووٚن، اسلامس گٔے دوٗر مُسلمان گژھنہٕ خٲطرٕ بنے اسباب۔ گۄڈٕنیُک سبب چھُ اسلام نِش بے خبری۔ یہِ چھُ بوٚڑ سبب۔ اگر أسۍ ونو جمعیت نِش دوٗری، اتھ تہِ ونو ساروی کھۄتہٕ بوٚڑ سبب آسہِ جمعیت نِش بے خبری۔ چھا کِنہٕ نہٕ؟ ژٕ چھُکھ داعی جمعیتُک، مگر جمعیت کیو اصوٗلو نِش چھُکھ بے خبر۔ ژٕ چھُکھ خطیٖب جمعیتُک، جمعیتُک منشوٗر چھے نہٕ پتہٕے، جمعیتُک آیٖن چھے نہٕ پتہٕے۔ ییٚتہِ ٲسۍ محترم نداب صٲب، اللہ تعالیٰ تھٲینَس حفظ امانس اندر، سُہ اوس صدرِ ضلع۔ شوکت صٲبنہِ وقتہٕ بنٲو تٔمۍ تحفظ آیینی کمیٹی۔ مرحبا تہٕ آفریٖن۔ أکِس ممبرس پرُژھ مےٚ تِمو منٛز، بہٕ ونہٕ نہٕ ناو کینٛہہ، یُس تحفظ آیینی، دوٚپمَس، "ژےٚ چھُتھ آیٖن پوٚرمُت؟" دوٚپُن، "نہ حظ۔" دوٚپمَس، "الحمدللہ، تحفظ کرکھ ژٕے یوت۔ ییٚلہِ نہٕ پتہٕے چھےٚ آیٖن کیٛاہ چھُ، تحفظ کوٚرتھس ژےٚ اصل۔" بے خبری چھِ انسانس تہِ ونناوان، یہِ نہٕ وننُے گژھِ۔ اَسہِ چھُ آیٖن چھِ أسۍ آز تیار کران۔ جمعیتس چھُ پنُن آیٖن، جمعیتس چھُ پنُن منشوٗر، چھُس حض؟ أسۍ ما چھِ ہنٛگہٕ تہٕ منٛگے بِہِتھ؟ ہنٛگہٕ تہٕ منٛگہٕ بنے جماعتھا، اتھ چھُنہٕ پتہٕے دستوٗر کیٛاہ چھُ، لائحہ عمل کیٛاہ چھُ۔ یہِ چھا مُمکِن؟ یہِ چھُ نامُمکِن۔ امام کرہون مقرر، امام۔ اتھ دیُت لائحہ عمل حضرت رحمت للعالمین نبی۔ دیُت نہٕ؟ دوٚپُن، کُس کٔرِون امام مقرر؟ اقرأہم بکتاب اللہ۔ ووٚن نہٕ؟ گۄڈٕ وٕچھِو قرآنِ مجیٖد کُس چھُ ساروی کھۄتہٕ رُت پران۔ فإن کان فیہ سواء فأعلمہم بالسنہ۔ اگر تۄہہِ قرآن پرن وٲلۍ سٲری ہِوۍ آسنو، پتہٕ وٕچھزیو سنت کُس چھُ زانان زیادٕ، سُے کھٲلزیون امامتس۔ اتھ چھا لائحہ عمل بٔنِتھ کِنہٕ نہٕ؟ دستوٗر چھُ بٔنِتھ پرٛٮ۪تھ کُنہِ چیٖزس آسان۔ جماعت ییٚلہِ کانٛہہ قٲیِم گژھِ، اتھ چھُ یِوان پنُن دستوٗر بناونہٕ۔ ہندوستان گوٚو آزاد، اتھ بنووُکھ پنُن آیٖن، بنووُس۔ پاکستان کٔر مملکت علیحدٕ، سُہ بنیو علیحدٕ مُلک، تتھ بنیو پنُن آیٖن۔ ییٚلہِ کانٛہہ جماعت بنہِ دُنیاہس منٛز، اتھ چھُ بنان پنُن آیٖن۔ مگر یہِ آیٖن چھِنہٕ ہٮ۪کان سٲری سمجھِتھ تہٕ سٲری اتھ پٮ۪ٹھ مطالعہ کٔرِتھ تہِ امیُک سورُے ؤنِتھ۔ اسہِ چھُ قرآنِ مجیٖد وٕنکیٚس۔ ییٖتۍ چھِنہ علماء کرام خطبہ۔ اکوے اکوے آیہ کریم، اکھ مولوی صٲب کرِ اکھ ترجمہٕ، بیٛاکھ مولوی صٲب چھُ کران بیٛاکھ ترجمہٕ۔ پتہٕ چھَنہٕ تفاسیرن ہٕنٛز کتھٕے۔ سون مولوی صٲب ونہِ، ییٚمہِ سۭتۍ چھُ شرک طبقان۔ یِہوے آیہ کریم تُلہِ بیٛاکھ مولوی صٲب، دپہِ، ییٚمہِ سۭتۍ چھُ امہِ سۭتۍ عبادت کرٕنۍ۔ یہِ چھُنہٕ سہل انداز۔ اوے چھُ لائحہ عمل چھُ وٕچھُن، أسۍ کِتھ کٔنۍ کرو یہِ ترجمہٕ، أسۍ کِتھ کٔنۍ سمجھو یہِ ترجمہٕ، أسۍ کِتھ کٔنۍ ہٮ۪کو اتھ پٮ۪ٹھ پٔکِتھ۔ واز چھِ سٲری پران، وازٕکۍ اصوٗل گژھن معلوٗم آسٕنۍ۔ الحمدللہ، جماعتس چھِ وٕنکیٚس برکت۔ اکھ زمانہٕ اوس، اَسہِ ٲسۍ ژورے عٲلِم، پتہٕ ٲسۍ دپان، خبر یہِ جماعت پکیٛاہ کِنہٕ نہٕ۔ الحمدللہ، وٕنکیٚس چھِ جماعتس نِش لاتعداد شیرین بیان خطبا۔ الحمدللہ، أکِس پتہٕ اکھ۔ الحمدللہ، اکھ وقت اوس، اَسہِ اوس نہٕ علمی خزانے کٲنٛسہِ نِش۔ وٕنکیٚس چھِ 500 زیادٕ سلفی علماء کرام، یِم زن اَسہِ سۭتۍ پٔرِتھ درٛاے دارالعلومو منٛز۔ اکہِ وقتہٕ اوس نہٕ، نیٚبرِم عٲلِم ٲسۍ تھپہٕ تھپہٕ کران۔ تۄہہِ چھُو وٕنکیٚس مدینہ منورہ پٮ۪ٹھٕ بجہِ یونیورسٹی پٮ۪ٹھ فارغ ہتہٕ بٔدۍ مدنی علماء۔ یِمے چھِ پرٛٮ۪تھ بستی منٛز۔ اکہِ وقتہٕ اوس بوٚڑ سکالرٕے، بوٚڑ مصنفٕے اوس نہٕ کتہِ۔ آز چھِ الحمدللہ سٲنِس جماعتس اندر ڈاکٹریٹ کٔرِتھ مصنف علماء کرام موجود۔ چھِ حض کِنہٕ نہٕ؟ یہِ چھَنہٕ سۄ جماعت روٗزمٕژ کینٛہہ یۄس تُہۍ ؤنِو۔ یَتھ چھُ پَنُن اَوَے لائحہ عمل، یَتھ چھُ پَنُن دستوٗر، یَتھ چھُ پَنُن طریٖقہٕ۔ بہٕ اوسُس عرض کران، ییٚمہِ ساتہٕ جمعیت اہل حدیث کیو ذمہ دارو، قائدینو، علماء کرامو، خطباء کرامو، ورکرو، میانیو رفقاو مےٚ بوج تروو، ژٕ بن سا صدر جمعیت اہل حدیث جموں و کشمیر۔ اسہِ منٛز ٲسۍ سکالر تہِ موجود، خطبا تہِ موجود، شیرین بیان خطیب تہِ موجود، اسہِ منٛز ٲسۍ بڑِ بڑِ پایِکۍ علماء کرام تہِ موجود، یِمن نِش بہٕ کِہیٖنۍ لاوٕ نہٕ، مگر دیُتُکھ بار پیٚیہِ۔ یہِ چھِ سارنٕے ہٕنٛدِ خٲطرٕ اَسہِ ژینوٕنۍ کَتھ۔ گۄڈٕنیُک سٹیپ یُس مےٚ تُل، یہِ فساد وٕچھِتھ تَمہِ ساتہٕ آیینی تحفظ کمیٹی۔ بہٕ چھُس اَکٕے کَتھ وَنان سارِ۔ مےٚ کوٚر قومَس گۄڈٕنٮ۪تھ شوٗراہَس منٛز، دوٚپمَکھ، خبردار، مےٚ رٔٹ۔ آیینَس سٲنِس چھِ سٲرسٕے وٕنکیٚس خلفشار کیٛاہ تام ووٚتھمُت۔ أسۍ کرو آیینس، دِمو کمیٹی نٔو تشکیٖل، سۄ کرِ اتھ ترمیٖم۔ ییٚتھس شرح آسٮ۪س کرُن، تتھس کرن شرح، ییٚتھس حذف آسہِ کرُن، تتہِ کرن حذف، ییٚتھس آسہِ تِمن بڑاوُن آسہِ، تتھس بڑاوُن۔ کیازِ یہِ چھنہٕ الہی کتاب کینٛہہ۔ مےٚ کٔژ ؤری گٔے رٔٹمٕتِس، تۄہہِ چھا معلوٗم؟ تۄہہِ منٛز ہیٚکیٛاہ مےٚ کانٛہہ ؤنِتھ، مےٚ کٔژ ؤری گٔے صدارت کران؟ سٔتِم۔ مےٚ آسہِ باسان، بہٕ چھُس ٲٹھمِس ؤرِیَس منٛز۔ 8 ؤری، 8 ؤری یا 7 ؤری، مانہٕ وۄنۍ تُہُنٛدُے، مےٚ بنٲو بڑٮ۪ن علماء کرامن ہٕنٛز کمیٹی اکھ۔ تتھ اندر چھُ مفتی محمد یعقوب بابا المدنی حفظہ اللہ، تتھ منٛز چھُ ڈاکٹر عبداللطیف کندی حفظہ اللہ، نائب صدر وٕنیُک۔ تتھ اندر چھُ اسہِ محترم، کیٛاہ چھِ ونان، مبشر احسن وانی حفظہ اللہ۔ تُہۍ وٕچھزیو، بہٕ چھُس ناو کٕم ونان، ڈاکٹر چھُ سُہ تہِ۔ تتھ اندر چھِ اسہِ محترم محمد سلیم ریشی حفظہ اللہ۔ تتھ اندر چھِ اسہِ ماسٹر محمد یوسف، ییٚمۍ سارنٕے آیینن چھِ وٕنیُک تام ترمیٖم کٔرمٕژ، حفظہ اللہ۔ یِم چھا سٲری حفظہ اللہ کِنہٕ نہٕ؟ کانٛہہ ما گوٚو وُنہِ دُنیا منٛز؟ بیٚیہِ چھِ بٔڑۍ سکالر، بیٚیہِ چھِ بڑٮ۪ن پاین پٮ۪ٹھ۔ تتھ منٛز چھُ اسہِ ییٚمۍ 30 ؤرین أکِس جماعتس نٮ۪برٕ سعودی عربس اندر بوٚڑ اکھ سٹیج حٲصِل کوٚر، عبدالرشید بابا، سُہ اوس سیکرٹری ٹرسٹ تمہِ ساتہٕ، تتھ اندر چھُ سُہ شٲمِل۔ ییٚمۍ ملک صٲبنہِ وقتہٕ تہِ اکھ لائحہ عمل دیُت تیار کٔرِتھ۔ وۄنۍ کتہِ حظ تھٲے مےٚ بٔڑۍ سکالر اتھ منٛز؟ مےٚ چھُنہٕ باسان مےٚ تھوٚو نہٕ کانٛہہ جماعتس پرٕ، صرف نیوٗ نہٕ مےٚ مشتاق احمد ویری صٲب تتھ منٛز کینٛہہ۔ مےٚ دوٚپ، یہِ چھُ آوُر۔ از گٔے 7 ؤرین، یِم چھِنہٕ مےٚ آیٖنٕے واپس دِوان۔ کیٛاہ سا دٔلیٖل؟ دپان، یتھ یہِ آیٖن وٕچھن وول چھُ، سُہ کڑِ اَسہِ توتہِ کرٹِسایز۔ کیٛازِ یہِ چھُ صدر جمعیتس أزکِس پیش کرُن، یہِ چھُنہٕ تمہِ وقتہٕ کِس۔ مےٚ چھِ آیٖنن منٛز چھُس بہٕ ترمیٖمی کمیٹین ہُنٛد ممبر پانہٕ تہِ روٗدمُت۔ از روٗدُس نہٕ کینٛہہ۔ مگر ییٚلہِ یِم آیٖن پیش کرن، یِمن کٔمِس چھُ کرُن؟ یِمن چھُ گۄڈٕ مےٚ کرُن، ادٕ کرٕ بہٕ شوراہس پیش۔ 8 ؤری گٔے، یِم بٔڑۍ سکالر چھِنہٕ ہٮ۪کان مےٚ وُنہِ پیش کٔرِتھ، مگر اسلام آبادُک اکھ اکھ نفر اوس ونان، بہٕ حظ چھُس اتھ آیٖنس کران تحفظ۔ أمِس ٲس نہٕ آیٖن تہِ آسان پتہ، آیٖن کیٛاہ چھُ۔ ماسٹر محمد یوسف صٲب چھُ ژورے لٹہِ بنیومُت وٕنکیٚس وُنیُک تام ترمیٖمی آیٖن کمیٹی۔ بہٕ گوس اکہِ لٹہِ محترم شفاعت صٲب ہٮ۪تھ تٔمِس گرٕ، دوٚپمَس، ییٚتہِ حظ چھِ یِمن شِکن پٮ۪ٹھ اختلاف گژھان۔ ماسٹر صٲب، ژٕ چھُکھ مےٚ سۭتۍ تہِ روٗدمُت آیٖنی ترمیٖمی کمیٹی، مگر مےٚ برونٛٹھ تہِ چھُے ژےٚ تجرُبہٕ، مےٚ پتہٕ تہِ چھُے ژےٚ واریاہ تجرُبہٕ۔ ژٕ ہٮ۪ککھٕ یتھ پرٛٮ۪تھ کُنہِ شِکس شرح کٔرِتھ؟ دوٚپُن، آ۔ مےٚ دِژ اکھ شِک یتھ پٮ۪ٹھ مےٚ پانس اختلاف اوس۔ دوٚپُن، امہِ شِکٕچ شرح ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ، مےٚ چھُنہٕ پانس تہِ یہِ فِکرِ توٚرمُت۔ یوٗت سہل بنُن جماعتس ہٮ۪تھ، پتہٕ نیُن پرٛٮ۪تھ کانٛہہ اختیار پننِس اتھس اندر، یہِ جماعت پکہِ میانہِ سۭتۍ۔ مےٚ چھُ باسان، اگر أسۍ اتفاق تہٕ اتحاد کرو نہٕ، تعجب چھُ، قرآن امام یُس أسۍ بناوہون، قاعدٕ مطابق گژھِ سُہ آسُن اقرأہم بکتاب اللہ، گژھِ حظ آسُن قاعدٕ مطابق۔ پتہٕ گژھِ آسُن اعلمہم بالسنہ۔ ییٚلہِ تِمن منٛز آسہِ، تیٚلہِ وٕچھون توتہِ بُزرگ کُس چھُ، اَتھ منٛز کٔمِس چھِ عمر زیادٕ۔ ہنٛگتہٕ منٛگتہٕ بناوہون نہٕ امام کینٛہہ۔ ییٚتہِ چھِ کینٛہہ غلط گوٚمُت، بہٕ وَنہٕ نہٕ۔ أسۍ چھِنہٕ سُہ امام اَنان، تٔمِس متہٕ ٲسۍتن پتہ، مگر سُہ گژھِ آسُن سانٮ۪ن منتظمن ماتحت۔ یہِ بنیو امام۔ کیٛازِ آز چھِ امامت، سۄ چھِ رۄپین ہٕنٛز۔ یۄس امامت بہٕ چھُس ونان، یۄس امامت کرِ ہا، سُہ گوٚژھ گژھُن خلیفہٕ بنُن۔ اوے چھِ تِم شرٲیِط۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ پنٕنۍ صدر چھِو ژاران، بہٕ چھُس تۄہہِ وۄنۍ پرٛژھان، تُہۍ چھِوا چٲرۍ، پنٕنۍ صدر چٲرۍ، یِم ساروی کھۄتہٕ چٲرۍ آسان، کِنہٕ تِم گژھن آسٕنۍ امہِ آیٖنٕکۍ مٲہِر؟ کیٛاہ گژھن آسٕنۍ؟ ییٚلہِ تُہۍ پنٕنۍ زِٹھۍ ژٲرِہو، تۄہہِ چھُو زِٹھۍ ژارٕنۍ، تِم گژھن آسٕنۍ امہِ آیٖنٕکۍ مٲہِر۔ اگر تۄہہِ یہِ کٲم کٔروٕ نہٕ، تۄہہِ کٔروٕ پنٕنۍ مسوٗلیت پوٗرٕ؟ تُہۍ چھِو پنُن حق ادا کران لۄکٹہِ پیمان پٮ۪ٹھ، حلقہٕ صدرٕ پٮ۪ٹھ ہیوٚر تامَتھ۔ تۄہہِ چھُ عموٗمی طور وٕچھُن، یتھ جماعتس کٕم کرن رٲچھ، یہِ جماعت کٕم پھٔلراون، یِمن جماعتس کٔمِس چھُ امہِ جماعتُک منہج پوٗرٕ پتہ، کُس چھُ اتھ جماعتس سۭتۍ زیادٕ پوٚکمُت، کٔمِس چھِ جماعتُک امہِ سورُے یِمن آیٖنی شِکن ہٕنٛز معلوٗمات، یِمے چھِ تۄہہِ زِٹھۍ بناوٕنۍ۔ مگر شرارتہٕ کِس بُنیادس پٮ۪ٹھ چھُ کُنہِ ساتہٕ ونان تُہۍ، یہِ لگی نہٕ۔ ہُنہٕ حظ لگی۔ کُنہِ ساتہٕ چھُ وۄنۍ سُہ بناوان، ییٚمِس بِچٲرِس یُس تہس نہسٕے چھُ کران۔ اَوَے چھِ اَسہِ ذِمہٕ دٲری کَرٕنۍ پرٛٮ۪تھ جایہِ۔ مگر جمٲعتی یِم، بہٕ کَرٕ ہا تۄہہِ درس دِمہٕ ہا بہٕ، اَسہِ کۭژاہ چھِ جماعت وٕنکٮ۪س وُسعت، اَسہِ کیٛاہ، مےٚ دوٚپ، مےٚ چھُنہٕ سُہ ٹایمٕے۔ آز ہٮ۪کو نہٕ سُہ ٹایمٕے کٔرِتھ۔ أسۍ چھِ عموٗمی طور وٕچھُن، یہِ جماعت کِتھ کٔنۍ روزِ مضبوٗط۔ مےٚ ووٚن گۄڈٕنٮ۪تھ، یہِ جماعتس نِش ییٚلہِ دوٗری چھِ گژھان، اَتھ کیٛاہ وجہ چھُ؟ گۄڈٕنٮ۪تھ چھِ سۄ بے خبری۔ بہٕ وَنہٕ، اَکھ شخص چھُ، نبی رحمت صلی اللہ علیہ وسلمو فرموو أکِس صحابیَس، ییٚلہِ سُہ آو، عرض کوٚرُن، یا رسول اللہ، فلٲنِس حظ چھِ عٲب، تُہۍ چھِو دَپان، یہِ چھِ غٲبت، أمِس حظ چھِ یِم عٲب۔ فرمووُس، تیٚلی چھِ یہِ غٲبت، اگر نہٕ چھُس، تیٚلہِ چھِ أمِس پٮ۪ٹھ الزام، تیٚلہِ چھِ الزام۔ مگر غٲبتُک کوتاہ چھُ قرآنِ مجیدن اَسہِ ووٚنمُت؟ کوتاہ چھُن ووٚنمُت؟ دوٚپُن چھُن، کم سے کم چھُ اَتھ یہِ، ان یأکل لحم اخیہ میتا فکرہتموہ۔ غٲبت کرن والیو، غٲبت ییٚمِس متعلق تُہۍ کران چھِو، زن تہِ چھِو پننِسٕے مۄردٕ بٲے سُنٛد ماز کھٮ۪وان۔ پتہٕ وتھِ میون اکھ ورکر اکھ، پتہٕ چھِ تٔمِس شاباشی دِوان أسۍ واٹس ایپن پٮ۪ٹھ۔ ہتہٕ حظ، یہِ حظ چھےٚ یہِ امام ونان، یہِ حظ چھُ توبہٕ گژھِ دِوان درس۔ أمِس چھِنہٕ حظ فلٲنۍ عٲب؟ اگر عٲبٕے چھِس، ہے محترمہ، ژٕ گوکھ أمِس برونٛہہ کُن یِم عٲب وننہٕ خٲطرٕ؟ آز چھُ سون اکھ ادنا ورکر وۄتھان کُنہِ ساتہٕ، یُس بے خبر آسان، مےٚ ووٚن بے خبری، بہٕ وَنہٕ نہٕ زٕہٕنۍ الزام، بے خبری موٗجوٗب۔ ہے، یہِ صدرِ جمعیت حظ، یہِ حظ آیٖنی وایلیشن کران۔ یہِ چھُ وَنان، یہِ چھُ بِچور وَنان بے خبری موٗجوٗب۔ أمِس ما چھِ آیٖنٕچ پتہٕے؟ یہِ چھُ وَنان، أمۍ حظ کٔر اَتھ وایلیشن، کیٛاہ سا زِ، ہے، أمۍ نی 3 ؤری اَتھ ہسا ووٹِنٛگ کَرٕنۍ۔ أمۍ اوسا آیٖن پوٚرمُت، کَتٮ۪س کیٛاہ چھُ أمِس کَرُن، کَر چھَس ووٹِنٛگ کَرٕنۍ، کَر چھَس نہٕ ووٹِنٛگ کَرٕنۍ، کٕمَن حالاتَن منٛز چھَس ووٹِنٛگ کَرٕنۍ، أمۍ اوسا پوٚرمُت؟ نہ آو۔ اگر یہِ مُسلمان آسہِ ہا، یہِ گوٚژھ گژھُن صدر جمعیت۔ ژےٚ حظ کٔرٕتھ آیٖنی وایلیشن، مثال کے طور، بہٕ چھُس مثال وَنان، ژےٚ حظ کٔرٕتھ آیٖنی وایلیشن، ژےٚ اوسُے نہٕ حظ 3 ؤری، ژےٚ کیٛازِ گٔیی 5 رٮ۪تھ؟ یہِ چھُنہٕ برونٛہہ کُن یِوان کینٛہہ۔ واٹس ایپ تُلُن آز چھُنہ سہل، آز چھِ مولوی تہِ گوگل مولوی، مےٚ ووٚن اوترٕ تہِ أکِس جایہِ، مولوی تہِ چھِ گوگل مولوی زیادٕ۔ نتہٕ گوٚژھ مولوی آسُن مولوی سُنٛد شاگرد، تٔمِس گوٚژھ آسُن تٔمۍ سُنٛد شاگرد، یِتھ پٲٹھۍ محدث کرامن ٲسۍ۔ ائمہ ٲسۍ یِتھَے پٲٹھۍ بنان۔ مگر آز چھُ گوگل سہل، ٹِک۔ ہے مولوی صٲب، ژےٚ حظ پوٚرُتھ غلط حدیث، اَتھ حظ چھُ فلٲنۍ صٲبن ووٚنمُت۔ اہن، ژےٚ وُچھ تہٕ یہِ کٔمۍ ووٚنمُت؟ اَسہِ چھَنہٕ پَتہٕے آسان۔ بہٕ وَنہٕ گۄڈٕ، اَتھ تہِ چھُ ہٮ۪س کَرُن۔ الحمدللہ، میٲنۍ خطباء کرام، میانہِ کھۄتہٕ ییٚتٮ۪تھ مٲہریٖن، بہٕ لاوٕ نہٕ یِمن منٛز کِہیٖنۍ، مگر بطورِ زیُٹھ چھُسو بہٕ، میٲنۍ نصیحت مٲنۍزیو۔ بہٕ وَنہٕ یی، بطورِ زیُٹھ۔ بہٕ اوسُس مدینہ منورس اندر، لاسٹ ؤریس اندر چھِ اَسہِ گریجویٹن تہِ دِوان بحث لیکھنہٕ خٲطرٕ کِتاب لۄکٕٹ۔ بہٕ اوسُس کُلیہ حدیثس منٛز پران، مولوی صٲب تہِ چھِ اَسہِ تَمہِ منٛزٕے فٲرغ، مُفتی صٲب۔ أسۍ چھِ یِکوَٹَے گٔمٕتۍ، مگر بتقدیٖری یِم چھِ چالاک۔ یِمو بوٗل نہٕ تَتہِ کِہیٖنۍ، یِمو کٔر خاموشی، اَتھ چھُ رب العالمین رٲضۍ۔ أمۍ پوٚر زیادٕ۔ بہٕ اوسُس یِہوٚے بکوٲسۍ، بہٕ ژھُنہوس کٔڑِتھ ژورِ وُہٕرۍ، یا ژھُنہوس واپس کٔرِتھ۔ مےٚ دِتُکھ بحث لیکھنہٕ خٲطرٕ، بہٕ چھُس اکھ اکھ مضموٗنا دِوان۔ یہِ مُشرف چھُ مےٚ وَنان، دِوان ضرب، یہِ لگی نہٕ۔ دِوان بیٛاکھ، دِوان ضرب۔ مےٚ ووٚن أمِس، اَدٕ حظ ضرب دِم، مےٚ وَن تہٕ مےٚ کیٛاہ چھُ کَرُن؟ دوٚپُن، ژٕ چھُکھ کُلیہ حدیثُک لٔڑکہٕ، ژٕ چھُکھ اَنان مےٚ مضموٗن کُلیہ شرعی۔ مضموٗن، یہِ چھِ صرف ٹایٹل۔ بہٕ چھُس کُلیہ حدیثُک لٔڑکہٕ۔ وَنان چھُ، ژٕ چھُکھ اَنان مضموٗن کَتہِ؟ کُلیہ؟ مےٚ چھُس نہ مضموٗن لیکھان، بہٕ حظ لیکھان فلٲنِس پٮ۪ٹھ۔ مےٚ دوٚپُس، مےٚ وَن تہٕ وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپُن، لیکھ کینٛہہ تحقیٖقا۔ مےٚ دوٚپ، گوٚو، بہٕ پھَسیوس۔ تحقیٖق چھِ سارے لایبریری ژھانٛڈنہِ، پَتہٕ چھُنہٕ اَنٛداہ کُنہِ کینٛہہ۔ بہٕ تہِ چھُس رژھا چالاکھٕے اَپٲرۍ درٛاس۔ بہٕ گوس لایبریری منٛز، میٛٲنۍ کِتاب ابو داوٗد، اَمہِ منٛز کوٚڑ مےٚ اَکھ باب، یُس ساروی کھۄتہٕ لۄکُٹ اوس۔ کِتاب الخاتم، وٲج، واجہِ پٮ۪ٹھ کیٛاہ بحث لیکھٕ بہٕ؟ مےٚ دوٚپُس، بہٕ حظ کَرٕ کِتاب الخاتمَس تحقیٖق ابو داوٗد کِس، سۄ چھِ تَتہِ لایبریری منٛز جمع۔ یہِ تیوٗت تہِ چھُنہٕ مسلہٕ کینٛہہ۔ مدینہ منور کِس لایبریری اندر چھِ جامعہ اسلام کِس سۄ میٲنۍ کِتابہِ ہن موجوٗد وٕنکیٚس۔ مےٚ ووٚن أمِس، بہٕ حض کرٕ اتھ تحقیٖق۔ چھُس بہٕ حدیثس کران، یہِ چھُ ہاوان کمہِ طریٖقہٕ کرکھ تحقیٖق۔ بہٕ چھُس پکان، حدیثا اکھ پھسیو۔ اتھ چھِ سٲری علماء کرامو لیوٗکھمُت، محدثینو، ضعیف، صحیح، صحیح، صحیح۔ بہٕ چھُس کران تحقیٖق، مےٚ چھُ نیران ضعیف۔ بہٕ چھُس أمِس مُشرفس گژھان، یُس نا اَسہِ سپروایزر اوس۔ ہتا حض، یہِ چھُ نیران ضعیف۔ یَتھ چھِ مگر سٲری، ابن منذرین تہِ چھُ ہوومُت یَتھ صحیح، بہٕ کیٛاہ کرٕ؟ دوٚپُن، بیٚیہِ کر تحقیٖق۔ یہِ چھُنہٕ مےٚ وَنان یہِ چھا صحیح کِنہٕ ضعیف۔ بہٕ چھُس بیٚیہِ تحقیٖق کران، بیٚیہِ چھُ مےٚ نیران ضعیف، ہُمن چھُ نیران صحیح۔ تَتہِ چھُ لیٖکھِتھ فتواہَس منٛز، یہِ چھُ صحیح۔ أسۍ چھِ ییٚتہِ یکدم وۄتھان فتوا دِوان۔ اَمہِ پتہٕ یہِ اوس چالاک، یہِ اوس مےٚ اَجہِ اَجہِ کِتاب وَنان، فلٲنۍ کِتاب وٕچھ، اہن حض، فلٲنۍ کِتاب وٕچھ، اہن حض۔ یہِ چھُنہٕ اَصٕل کِتاب مےٚ وَنٲنی۔ لاسٹَس منٛز ییٚلہِ یہِ بہٕ تہِ تنگ، مےٚ تہِ یہِ تنگ اوٚن أمۍ تہِ، دوٚپُن، کِتابا اَکھ چھِ بازرَس منٛز التہذیب، ژےٚ چھَتھا وٕچھمٕژ سۄ؟ یہِ چھِ عبدالغنی مقدسی سٕنٛز۔ مےٚ دوٚپُس، نہ، یہِ چھَنہٕ مےٚ وٕچھمٕژ کینٛہہ۔ دوٚپُن، یہِ چھِ قلمی نُسخہٕ، یہِ چھَنہٕ کٕنٕنۍ وٕنہِ کینٛہہ، مگر مکتبن پٮ۪ٹھ چھِ موٗجوٗد۔ بہٕ گوٚوس یہِ کُس ہے مٔلۍ، 300 ریال، 400 ریال ٲس تَمہِ ساتہٕ کِتاب۔ مےٚ کوٚر یہِ باب، أمۍ ووٚن اَتھ، مطلب، اَتھ منٛز چھِ رُواتَن ہِنٛدۍ ہٲیِتھ۔ مےٚ اوٚن یہِ، أمۍ چھُ اَتھٮ۪تھ شرح کوٚرمُت۔ یہِ ہسا چھُ یہِ اَکھ رٲوی اَکھ۔ یِم چھِ اَکی زمانٕکۍ زٕ قٕسم، رٲوی ٲسۍ اَکی ناوُک، پیرنٹیج کُنُے، گام کُنُے تہٕ ایریا کُنُے۔ اَکھ چھُ ضعیف، بیٛاکھ چھُ صحیح۔ رٲوی چھُ اَکوے، اَکی گامٕکۍ، پیرنٹیج کُنُے، ناو کُنُے۔ دوٚپُن، ہُمو محدثینو سمجھ، یہِ چھُ ہُہ، یُس صحیح چھُ۔ مگر یہِ ہسا چھُ عبدالغنی مقدسی چھُ ونان، مگر یہِ چھُ اصل ہُہ، یُس ضعیف چھُ۔ مےٚ تُل تہٕ کوٚر نوٹ۔ أمۍ مُشرفن وٕچھ نہٕ پتہٕ میٲنۍ یہِ کِتاب کینٛہہ۔ یہِ ووت، دوٚپُن، اگر یہِ اتھ جلدٕ صحیح کرکھ، ژےٚ 100 نمبر۔ اگر جلدٕ صحیح اوسُس تہٕ بہٕ ژَٹے پانٛژھ نمبر۔ أمۍ ژٔٹۍ پانٛژھ نمبر۔ کیٛاہ جلدٕ اوس؟ بہٕ چھُس کوشُر۔ مےٚ کوٚر نہٕ جلدٕ اتھ صحیح کینٛہہ۔ یہِ کِتاب ییٚلہِ بہٕ چھُس نہٕ یِمن محدثینن ہیوٚر کینٛہہ، پتہٕ یی میون مانہٕ، أمۍ ووٚن ضعیف، تہٕ یہِ چھُ ضعیف۔ حُکم ہیٚکہِ پٔکِتھ۔ یِم ہُم وٕچھن، تِم وٕچھن تِہُنٛدُے زیادٕ۔ مگر اگر کٲنٛسہِ میانہِ کِتابہِ پٮ۪ٹھ نظر پیٚیہِ، سُہ تہِ وَنہِ تَتہِ، دَپہِ، ہے، یَتھ چھِ کٔمۍ تام طالبہِ علمَن کٔرمٕژ تحقیٖق، یہِ چھُ ضعیف۔ وَنیٛا کِنہٕ نہٕ؟ میون گوگل مولوی کَتہِ اَنہِ یہِ رٔٹِتھ؟ أمِس کُس وَنہِ یہِ؟ یہِ کَتہِ حض وَنہِ یہِ؟ یہِ أمِس ہے چھَنہٕ پَتہٕے۔ اَوَے چھِ علامہ زبیر علی زئی رحمۃ اللہ علیہ، علامہ البانی رحمۃ اللہ علیہ، کتاب آیہِ لیکھنہٕ موازنہٕ۔ کُس چھُ ونان یِمو منٛز صحیح، یہِ اکھ چھُ ونان ضعیف۔ کُس چھُ ونان یِمو منٛز ضعیف، یہِ اکھ چھُ ونان صحیح۔ میانہِ گوگل مولویا، یہِ کُس ہایی ژےٚ؟ ہوٚتہِ آیہِ البانی صٲبن صحیح، ژٕ چھُکھ أمۍ سُنٛدُے قٲیِل، پکان چھُکھ۔ ییٚتہِ وَنی زبیر علی زئی چھُ صحیح تہٕ پکان چھُکھ۔ پنُن لائحہ عمل بناونہٕ خٲطرٕ۔ بہٕ دِمہٕ نہٕ زیادٕ وٕنکیٚس تکلیٖف۔ مےٚ ووٚن صرف 2-5 منٹ کرناو، اگر یِمن بانگ آسہِ پرٕنۍ، یِم پرن انشاءاللہ وقتس پٮ۪ٹھ، نماز تہِ پرو وقتس پٮ۪ٹھ۔ مگر توٚتامتھ کرو أسۍ، چوٗنٛکہِ مےٚ چھِ ییٚمہِ موٗجوٗب خوشی، یہِ مسجد، یتھ مسجد شریفس منٛز چھُ واز پوٚرمُت محترم غلام رسول قادری صٲبن تہِ۔ یتھ اندر چھُ واز پوٚرمُت محترم حبیب اللہ بابا صٲبن تہِ۔ یتھ اندر چھُ مےٚ تہِ واز پوٚرمُت، یتھ اندر پوٚر واز مقبول صٲبن تہِ۔ آز چھِ شیرین بیان خطیب میٲنۍ محترم مشتاق احمد ویری صٲب تہِ واز پران۔ خوشی چھِ مےٚ امہِ موٗجوٗب، اکہِ لٹہِ اوس یِژٕے ہن جامع۔ تمہِ دۄہ ٲسۍ لُکھ جمعہ دۄہ یِتی آسان، ییٖتۍ تُہۍ وٕنکیٚس ذمہٕ دار چھِو۔ مےٚ چھُ تی ونُن تۄہہِ۔ تمہِ دۄہ ٲسۍ گۄڈٕنیتھ یِتی جمعہ دۄہ آسان، ییٖتۍ وٕنکیٚس تُہۍ ذمہٕ دار چھِو۔ ذمہٕ دار کۭتیاہ آسان؟ تِم ٲسۍ نہٕ بالکل۔ اللہ تعالیٰ چھِ کٲنٛسہِ تہِ کٲم ہٮ۪وان۔ قٲدری صٲب اوس ماشاء اللہ، ماشاء اللہ۔ مگر بہٕ وَنہٕ ییٚمی مسجد ہٕنٛز کیٛاہ چھِ وَنان تاریٖخ۔ یِم زَن محی الدین، کیٛاہ وَنیٛا مےٚ، حبیب اللہ بابا صٲب، سُہ اوس تِمو بریلویو منٛز، ییٚمۍ ووٚن، مےٚ چھِ یَتھ مسجد کٔنۍ نٮ۪بر کَڑٕنۍ۔ مگر توفیق دیُتُس کائناتٕکۍ آغن منہج سمجھُن۔ وہ اس مسجد کا نہ صرف خطیب بلکہ مستقل امام تھا۔ تۄہہِ چھا امِچ پتہ؟ ذمہٕ دار چھِو وٕنکیٚس تُہۍ۔ مگر تۄہہِ گژھِ پننِس تاریخس پٮ۪ٹھ نظر آسٕنۍ ییٚتہِ۔ یہِ چھَنہٕ کٲنٛسہِ، یہِ جماعت کٲنٛسہِ ہٕنٛز ٹھیکہٕ، یَتھ چھَنہٕ کٲنٛسہِ ٹھیکہٕ نیوٗمُت۔ سُہ وَنہِ، آز کیٛازِ حظ چھُ ویٖری صٲب ذِمہٕ دار، آز کیٛازِ چھُ بٹ صٲب پھلٲنۍ جایہِ ذِمہٕ دار؟ ہے، یِم چھِ خۄد غرض۔ یہ جماعت کے ساتھ اس کی بے خبری ہے۔ بہٕ دِمہٕ نہٕ کٲنٛسہِ الزام۔ اَسہِ پَزِ سُدھار تٔمِس کَرُن، اَسہِ پَزِ تِمَن لُکَن سُدھار کَرُن۔ یہِ جماعت چھَنہٕ کٲنٛسہِ ہٕنٛز، یہِ جماعت چھِ تٔمۍ سٕنٛز یُس یَتھ جماعتَس سۭتۍ پَکہِ۔ یہِ جماعت چھِ تٔمۍ سٕنٛز یُس یہِ جماعت سَمجھِ۔ یہِ جماعت چھِ تٔمۍ سٕنٛز ییٚمِس أمِس جماعتٕکۍ اصوٗل معلوٗم آسَن۔ اور تَمہِ پَتہٕ آسہِ کرٛٮ۪کہٕ ناد کران، ہے، ییٚتہِ حظ مۄکلووُکھ سورُے، اَتہِ چھِ مفاد پرستن ہٕنٛز۔ یہِ چھَنہ غٲبت؟ یہِ چھُنہ الزام؟ اَتھ بخشا کائناتُک آگہٕ قیامتُک دۄہ؟ اَسہِ کۭژاہ ذِمہٕ دٲری چھِ پانَس پٮ۪ٹھ کَرٕنۍ؟ أسۍ چھِ أمیٖر بناوان، یہِ چھِ أسۍ شاید باسیومُت، أسۍ چھِ ناوٕ کِنۍ أمیٖر بناوان۔ بہٕ پَرٕ ہا تۄہہِ حدیث مبارک اکھ۔ تۄہہِ چھا معلوٗم، ییٚلہِ بہٕ آس پٔرِتھ، بہٕ چھُس دۄیو چیٖزو جماعتس منٛز معروف کوٚرمُت۔ کٔژو چیٖزو؟ صدارتہٕ سۭتۍ نہٕ۔ بہٕ اوسُس صدر بننہٕ برونٛہہ ییٚلہِ اسلام آباد کھسان، ییٚتہِ ٲسۍ مےٚ واریاہ لُکھ ونان، "ژٕ کتہِ حظ چھُکھ روزان؟" کیازِ؟ تِمن ٲس نہٕ تَمہِ دۄہ پَتہٕے بہٕ چھُس ییٚتیُک۔ بہٕ آس سیوٚدُے، تعلیٖم پٔرٕم۔ اَسہِ اوس بہتریٖن وَنان ڈاکٹر ناشی صٲبُن مول عبدالکبیر صٲب، دوٚپُن، "پَتہٕ چھِو گژھان تُہۍ شہر بُزِ۔" مےٚ آو یِتھَے پٲٹھۍ اَکہِ لَٹہِ اَکھ وفد اَکھ، وفد اَکھ آو مےٚ اَکھ، دوٚپُن، "یِم اَسہِ حظ پَرناوان یِم پنٛنٮ۪ن یِمَن عٲلمَن، اَسہِ لٔج ییٖژ لاگَتھ، مگر یِم چھِ گژھان شہر بَسنہِ پَتہٕ۔" اللہ تعالیٰ کٔرِن رحم مولانا ویری صٲب چھُ، یہِ چھُ سرینگر روٚٹمُت أمۍ، مگر بسان چھُنہٕ یہِ تَتہِ کینٛہہ۔ یہِ چھِس اَکھ کالٹی۔ پَتہٕ ووٚن مےٚ تٔمِس، چوٗنٛکہِ اَسہِ چھِ منطق پوٚرمُت، أسۍ چھِ کُنہِ ساتہٕ لاجواب کران منطقس سۭتۍ، مگر ضروٗری چھُنہٕ آسان سُہ آسہِ صحیح، یہِ چھُنہٕ لٲزِم۔ منطق چھِ لاجواب کرنہٕ خٲطرٕ یِوان پرنہٕ، اَوَے چھِ أسۍ خلاف تَتھ۔ اَسہِ چھِ قال اللہ قال رسول۔ مےٚ آو وفدہ اَکھ، دوٚپُن، "یِم عٲلِم حظ چھِنہٕ أسۍ پرناوان، پَتہٕ چھِ یِم شہرَس بسان، سورُے روٚٹُکھ شہرٕے۔ خطیٖب چھِ أسۍ بناوان، خطیٖب چھِ وسان شہر۔ عٲلِم چھِ أسۍ بناوان، عٲلِم چھِ وسان شہر۔" ییٚلہِ یِمو تھپھٕے تُج، یِم ٲسۍ أکِس عٲلمَس مُتعلِق مےٚ وَنان، ناو تہِ وَنہٕ نہٕ بہٕ کِہیٖنۍ، کیٛازِ تِم چھِ سون، میون عزیٖز، بیٚیہِ میونُے شاگرد۔ مےٚ دوٚپمَکھ، "بوٚڑ ہسپتال کَتہِ چھُ؟" دوٚپُکھ، "سرینگر۔" مےٚ دوٚپُس، "یونیورسٹی کَتہِ چھِ؟" دوٚپُکھ، "سرینگر۔" مےٚ دوٚپمَکھ، "بٔڑۍ کالیج کَتہِ چھِ؟" دوٚپُکھ، "سرینگر۔" مےٚ دوٚپمَکھ، ییٚلہِ یہِ بِچور پٔرِتھ آو، أمِس چھِ یونیورسٹی منٛز کٲم کَرٕنۍ، ییٚلہِ نہٕ تُہٕنٛدِس ایریاہَس منٛز یونیورسٹی چھِ۔ تُہٕنٛدِس اَتھ گامَس منٛز چھُنہٕ کانٛہہ بوٚڑ کالجی، یہِ کَتہِ کَرِ کٲم؟ اَتہِ چھُنہٕ بوٚڑ ہسپتالٕے، تُہۍ ٲسِو وٕنۍ وَنان ہسپتال۔ اَسہِ چھُ تۄہہِ برونٛہہ زٔمیٖن ہیٚژمٕژ اَچھوَلَس اَندَر۔ اللہ تعالیٰ دِیِن ہدایت ییٚتہِ کِس نظمَس، بیٚیہِ اَچھوَل کِس نظمَس۔ وٕنیُک تام چھَنہٕ سۄ زٔمیٖن گٔمٕژ سانہِ ناوٕ، مگر ہسپتال بَنہِ اِنشاءاللہ۔ اکھ نہٕ، أسۍ چھِ یژھان ییٚتہِ گٔژھۍ لۄکٕٹۍ لۄکٕٹۍ ڈایگنوسٹک سینٹر گژھٕنۍ قٲیِم، پتہٕ دِمہٕ ہا بوٚڑ ہسپتال تہِ تشکیٖل۔ کیازِ یہِ چھُ ایریا تاریٖخی حیثیت تھاوان اسلام آباد۔ دعوت درٛاے ییٚتہِ پٮ۪ٹھ۔ آز تہِ چھِ الحمدللہ اکثر خطیب سرینگرس منٛز واز پران، تِم چھِ جنوٗبی کشمیٖرٕکۍ۔ مےٚ چھُ اعزاز، مےٚ چھُ پننِس اُستادس نِش بوٗزمُت، عبدالرحمان نوٗری رحمتہ اللہ علیہ۔ اسلام آباد کٮ۪ن اوس سُہ بڑٕ پسند۔ تۄہہِ ٲسِو نہٕ سٲری زانان سُہ کینٛہہ، مگر أڑۍ زاننس۔ عبدالرحمان نوٗری رحمتہ اللہ علیہ۔ قادری صٲب اوس نہٕ کٲنٛسہِ ہٕنٛدِسٕے بارس اندر مرنہٕ پتہٕ مانان، أسۍ کرو جلسہٕ، أسۍ کرو تعزیت نامہٕ۔ واللہ چھُس بہٕ شٲہِد، ییٚلہِ عبدالرحمان نوٗری صٲب ییٚمہِ دُنیا گٔے، تٔمۍ کوٚر ییٚتھس تعزیتی پیغام اور جلسہٕ کوٚر۔ کیٛازِ سُہ اوس متشدد۔ عبدالرحمان نوٗری صٲبس کوٚرُس بہٕ اَکہِ لٹہِ، پوٚر تٔمۍ واز محرم کٮ۪ن دۄہن اندر۔ تۄہہِ چھو پتہٕ محرم کٮ۪ن دۄہن پٮ۪ٹھ کیٛاہ چھُ زیادٕ یِوان پرنہٕ۔ مےٚ ووٚنُس، مولوی صٲب، واز پوٚرُتھ، یہِ ما گژھن کٲنٛسہِ فرقس تایید؟ واز پوٚرُتھ ژےٚ صحیح، تاریخ تہِ ؤنِتھ صحیح، مگر کٲنٛسہِ فرقس ما گژھن یہِ تایید؟ میانہِ اہلِ دُنیا، وٕنکیٚس تھٲیزِ یاد، میانہِ نوجوان، میانہِ ذمہٕ دار، میانہِ لۄکٹہِ، میانہِ بڑِ ورکر، میانہِ رفیق، میانیو دعاتو، میانیو علماء کرامو، یہِ تھٲیِو یاد۔ مےٚ ووٚن تٔمِس، یہِ ما گژھن کٲنٛسہِ فرقس تایید، سُہ ما نی اتھ پننِس حقس اندر۔ اور أسۍ چھِ اہل حدیث، اَسہِ چھُ منہج بدل۔ أسۍ گژھو نہٕ کٲنٛسہِ ہٕنٛدِس تشابہس منٛز یُن، پتہٕ کرِ سُہ امہِ سۭتۍ سانہِ کلمہ حق سۭتۍ پننِس غلطس تایید۔ سانہِ کلمہ حق سۭتۍ کرِ پننِس غلطس تایید، یِتھ پٲٹھۍ خوارجو کوٚر۔ کیٛاہ کوٚر تِمو؟ فرمووُکھ، لا حکم الا للہ۔ یہِ چھا غلط؟ حکم چلہِ نہٕ مگر حضرت رب العالمین سُنٛد۔ یہِ چھا حض غلط لفظ؟ مگر امہِ سۭتۍ اوس مراد، یہِ نہٕ علی رضی اللہ تعالیٰ عنہس پیروی کٔرِو۔ اکھ چھا نیران تتھ معنی سُہ؟ مگر ییٚلہِ ساتہٕ یُتھ لفظ یی مُسلمانن وننہٕ، امہِ پتہٕ آسہِ پتہ یہِ چھُ خلیفس خلاف یہِ علم۔ یی مانہٕ یہِ کلمہٕ چھُ أمۍ سٕے خلاف۔ مےٚ ووٚن أمِس، یِم حض گژھن تایید۔ أمۍ ترٲو نظرا۔ دوٚپُن، ہے، ناو ہٮ۪تھ غلام محمد، مےٚ چھُ معلوٗم ژٕ چھُکھ جنوٗبی کشمیر اسلام آبادُک۔ آب چھُنہ یِوان تَتی پٮ۪ٹھ؟ آب چھُ وسان، تُہۍ چھِو صاف شفاف آبٕے، مگر سون آب چھُ گنٛدٕ گوٚمُت۔ جنوٗبی کشمیر کیو روزن والیو، یہِ چھُ اعزاز تۄہہِ کہِ اتِکۍ علماء کرام تہِ ٲسۍ سمجھان، یۄس اتہِ پٮ۪ٹھ تحریٖک نیرِ، سۄ آسہِ صاف شفاف، مگر یِہوٚے اسلام آباد گوٚو انتشارُک شکار اکثر بیشتر مختلف وقتن اندر۔ امیُک کیٛاہ اوس؟ صرف یِم آیہِ جمعیت کہِ اہل حدیث کہِ آیینہٕ نِش بے خبر تھاونہٕ۔ مبارک چھُ وٕنکیٚس یہِ قیادت، یِمو یہِ دیُت یِمن اتھ ژینوٕنۍ آسہِ، اَسہِ پزِ جمعیت اہل حدیث جموں و کشمیرُک یہِ آیین مدِ نظر تھٲیِتھ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ تُہۍ چھا زانان یہِ سہل؟ أسۍ آیہِ، اَسہِ پٮ۪ٹھ چھَنہٕ ذمہٕ دٲری کانٛہہ۔ اکھ حدیث مبارک، بہٕ کرٕ صرف ترجمہ یوت تتھ، یہِ مےٚ پوٚر، یہِ تہِ ونہٕ نہٕ بہٕ کینٛہہ، یہِ آیہ کریمہ، اتھ تہِ بہٕ کرٕ، کیازِ تُہۍ چھِو الحمدللہ زانان۔ یہِ مےٚ حدیث مبارک پوٚر، تمیُک تہِ چھُ یِہوٚے دلالت کران۔ ہے، أسۍ ہا ٹھیکہٕ دار چھِنہٕ ییٚمہِ دیٖنٕکۍ، ییٚمہِ جماعتٕکۍ۔ یتھ چھِ رٲچھ کرن وول حضرت اللہ۔ مگر اکھ کتھ ونہٕ بہٕ، تُہۍ چھِو نا اَمِکۍ قٲیِل، یُس مےٚ گۄڈٕنیتھ ابتداہس منٛز کُس شروٗع کوٚر، کہِ أسۍ چھِ حق چہِ جمٲژ سۭتۍ، چھا حض؟ یہِ ہیٚکیٛاہ مغلوب گٔژھِتھ؟ وقل جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ نورِ حق شمع الٰہی کو بجھا سکتا ہے کون، جس کا حامی ہو خدا، اس کو مٹا سکتا ہے کون۔ یریدون لیطفئوا نور اللہ بافواہہم واللہ متم نورہ ولو کرہ الکافرون۔ اسہِ چھُ یقین یہِ چھِ حقٕچ دعوت اور أسۍ چھِ حقٕچ جماعتس سۭتۍ۔ ہم کو کوئی زیر اپنے ان پھونکوں سے نہیں کر سکتا ہے۔ تُہۍ ؤنِو، ہے، اَسہِ گژھِ متزلزل گژھِ میانہِ وٹس ایپ لیکھنہٕ سۭتۍ۔ شاید کھوژِ پگاہ بٹ صٲب، بہٕ وَنہٕ نہٕ ویری صٲبُن کینٛہہ۔ میں کسی سے اس بارے میں ڈرنے والا نہیں ہوں۔ جس کو آنا ہے سامنے آئے، جس کو اعتراض کرنا ہے سامنے آئے۔ الحمدللہ، یتھ جماعتس چھُ وقار۔ مےٚ بدلوو محترم ویری صٲب، یِم چھِ مےٚ دٔچھِنۍ نٔرۍ وٕنکیٚس تہِ، بہٕ کرٕ نہٕ، چھِ مےٚ دٔچھِنۍ نٔرۍ وٕنکیٚس تہِ۔ کُنہِ مصلحت موٗجوٗب دیُت نہٕ مےٚ یِمن عہدٕ نائب صدر، لیکن الحمدللہ ویری صاحب نے کوئی گلہ نہیں کیا۔ أمۍ چھُ جماعتُک منہج سمجھ، یہ جماعت کے ساتھ ہے۔ محترم ڈاکٹر عبداللطیف کندی صٲب بدلٲے مےٚ سیکرٹری جنرل کی حیثیت نِش، میٲنۍ بیٚیِس پوسٹس نِش، کوئی اعتراض نہیں۔ ممکن ہے ان کو بارِ گراں کیا لگا ہوگا، لیکن منہج سمجھا ہے، قرآن سمجھا ہے، امیر کی اطاعت اس نے سمجھ لی ہے۔ الحمدللہ، کوئی اعتراض نہیں۔ مفتی محمد یعقوب بابا صاحب، کتنے عہدے دیے آج تک میں نے اس کو نائب صدر بھی بنایا، میں نے اس کو ناظم تبلیغ بھی بنایا، میں نے مختلف عہدوں پر رکھا۔ آج اس کے پاس بغیر افتاء کوئی شعبہ نہیں ہے، لیکن اس نے کوئی اعتراض نہیں کیا۔ اس نے کوئی، ییٚتیُک نوجوان، ییٚمِس معموٗلی آسہِ بتہٕ دیُتمُت آسہِ نہٕ مےٚ کُنہِ جایہِ، یا کلام آسٮ۪س نہٕ سیوٚد گوٚمُت کُنہِ جایہِ میٲنِس ذِمہٕ دار سٕنٛدِ ذٔریعہٕ، پتہٕ چھُنہٕ سُہ تٔمۍ سٕے یوت لٮ۪کہٕ کڑان کینٛہہ، سُہ چھُ مےٚ لٮ۪کن پٮ۪ٹھ واتان۔ یہ کہاں منہج سمجھا ہے انہوں نے؟ أمِس کتہِ چھُ یہِ توٚرمُت فِکرِ؟ اَسہِ پَزِ یَتھ جماعتس، واعتصموا بحبل اللہ جمیعا۔ تُہۍ چھِوا ییٖتۍ کمزور؟ پتہٕ آسہِ تۄہہِ منٛز اکھ انتشار کرن وول، پتہٕ چھُ تتھ دپان، "ہا، دِس کرنہٕ، دِس کرنہٕ، دِس کرنہٕ۔" یہ برداشت اگر آپ نے کیا تو آپ نے اپنا حق ادا نہیں کیا۔ ییٚتہِ کیٛاہ چھُ لیٖکھِتھ قرآنِ مجیدس اندر؟ "واعتصموا بحبل اللہ جمیعا۔" رب العالمینن فرموو تۄہہِ، "ولتکن منکم امۃ یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر۔" آپ تو یأمرون بالمعروف تو کرتے ہیں، کیونکہ نماز ووٚن ویری صٲبن پران چھِ، مگر ییٚلہِ تُہۍ ونان چھِو فلٲنۍ چھُ اسہِ جماعتُک دشمن، آپ کیا کر رہے ہیں اس وقت؟ آپ کون سا جواب دے رہے ہیں؟ تۄہہِ کُس چھُ جماعتس دفاع کرنُک کیٛاہ طریٖقہٕ چھُو تُہۍ؟ تُہۍ ٲسِو اَکہِ وقتہٕ ونان ییٚتہِ ضلع اسلام آباد، أسۍ چھِ آئینی تحفظ کمیٹی، آج کہاں ہے؟ ییٚلہِ زن أسۍ وٕچھان چھِ واٹس ایپس پٮ۪ٹھ چھُ کُنہِ ساتہٕ گنٛد یِوان لاینہٕ، تِم چھِ بظٲہِر ونان أسۍ چھِ کران بٹ صٲبس مخالفت، أسۍ چھِ کران ویری صٲبس مخالفت، مگر اصل میں وہ جماعت کے دشمن ہے۔ اَسہِ چھُ اَتھ رٲچھ کرُن، اَسہِ چھُ اَتھ واتُن۔ حدیث مبارک چھُ روایت کران حضرت عرباض بن ساریہ رضی اللہ تعالیٰ عنہ۔ روایت کران حضرت عرباض بن ساریہ رضی اللہ تعالیٰ عنہ۔ یہوے حدیث مبارک چھُ نہ صرف صحیحن اندر، بلکہ سننن اندر، مختلف کتابن اندر، بیہقی اندر، پرٛٮ۪تھ جایہِ الفاظ چھِ واریاہ مختلف۔ مگر شروعات چھِ سٲری کران ائمہ کرام کہ دۄہ اکہِ ٲسۍ حضرت نبی رحمتم فجر پٔرِتھ بِہِتھ، اتی پوٚرُکھ واز، موعظة بلیغة، رُت واز، عظیم واز۔ ذرفت منها العیون ووجلت منها القلوب۔ سارنٕے ہٕنٛدۍ چشمہٕ گٔے نرم، سارنٕے ہٕنٛدۍ دِل گٔے نرم، تِم پھٔٹۍ۔ کأنها موعظة مودع۔ اَسہِ باسیو، آز چھُ رۄخصت کرن وول رحمت للعالمین نبی اَسہِ نِش۔ تیُتھ واز اوس۔ صحابہ کرام، یورٕ رحمت للعالمین نبی، یِمن دِوان درس، زن تہِ اوس یہِ الوداعی درس۔ یہِ کوٗتاہ آسہِ ہا عظیٖم، یہِ کوٗتاہ آسہِ ہا عظیٖم۔ بہٕ وَنہٕ تَمہِ حدیثٕکۍ کینٛہہ کلمات، تٔتھۍ پٮ۪ٹھ کرو اختتام۔ گۄڈٕنیُک کلمہٕ چھُ، یُس نبی رحمت فرموو، "ترکتکم علی البیضاء، ترکتکم علی البیضاء۔" ہے مسلمانو، مےٚ ہا ترٛٲومو تۄہہِ نَپہٕ نَپہٕ کروٕنِس آفتابس برونٛہہ کَنہِ۔ نَپہٕ نَپہٕ کروٕنہِ روشنی منٛز ترٛٲومو۔ لیلها کنہارها۔ اتھ منٛز چھَنہٕ راتھ کِہیٖنۍ، انہِ گٔٹ چھَنہٕ کِہیٖنۍ، راتھ چھِ، انہِ گٔٹ چھَنہٕ۔ یہِ چھُ نَپہٕ نَپہٕ کروٕنِس دۄہس ہیوٗ۔ وۄنۍ چھا سٲنِس دیٖنس اندر کانٛہہ یُس زن یہِ اَتھِ چیٖز لگہِ نہٕ؟ ما چھُ؟ چھُنہ ونان حل کتہِ چھُ؟ ییٚتہِ ونہِ عموٗمی طور، ہے، مےٚ حظ گوٚو اختلاف، اتھ کتہِ چھُ حل؟ حدیث مبارک چھُ، "ترکتکم علی البیضاء"، مےٚ ترٛٲومو نَپہٕ نَپہٕ کروٕنِس دۄہس اندر، روشنی اندر۔ لیلها کنہارها، تمِچ راتھ چھو دۄہس ہِش۔ گوٚو، اتھ منٛز چھنہٕ انہِ گٹا کینٛہہ۔ مگر یُس اصلی مےٚ کلمہٕ ونُن چھُ تۄہہِ، یہِ ہن چھُ تۄہہِ پتہ۔ فسیری اختلافا کثیرا۔ من یعش منکم، یُس تۄہہِ منٛز زِندٕ روزِ میانیو ٹاٹھیو، میانیو صحابو، فسیری اختلافا کثیرا۔ یِنہٕ تُہۍ دٔپِو، تُہۍ بِہِو سیوٚدُے، دُنیاہُک اختلاف وٕچھِ، دُنیاہُک اختلاف وٕچھِ۔ یہِ کٕمن ونان؟ صحابہ کرام۔ ونن وول کُس چھُ؟ رحمت للعالمین نبی۔ دپان چھُکھ، تۄہہِ منٛز وٕچھو بٔرِتھ اختلاف۔ گوٚو اختلاف وۄتھان، اختلاف نیران۔ ییٚتہِ چھِ ونان واریاہ، یہِ چھِ اختلاف چھِ رحمت، نہ، اختلاف چھَنہٕ رحمت، اتھ کوٚر منع رب العالمین۔ دوٚپُن، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" اختلاف مہ کٔرِو۔ ییٚتہِ چھِ واریاہ بٔڑۍ مولوی صٲب ونان، "ہے، اختلاف چھَنہٕ حظ رحمت، اَمے سۭتۍ چھُ دیٖن۔" مےٚ چھُ دوٚیِم سبب ووٚنمُت دیٖنُک تَتہِ، اکھ ووٚن مےٚ بے خبری۔ دوٚیِم سبب چھُ مےٚ ووٚنمُت اختلاف، مُسلمانن ہٕنٛز فرقہ بندی۔ أمۍ کٔر دیٖنہٕ نِش دوٗر۔ ییٚلہِ فرقہٕ گژھن زیادٕ، دیٖنہٕ نِش گژھِ دوٗر۔ پرٛٮ۪تھ کانٛہہ فرقہٕ وَنہِ، "بہٕ چھُس حقس پٮ۪ٹھ۔" مگر 73 فرقو منٛز آسہِ اَکوے جنتی تہٕ 72 آسن جہنمی۔ پتہٕ دٔپِن سٲری چھِ حقس پٮ۪ٹھ۔ ییٚلہِ 72 گٔے جہنمس، پتہٕ کتہِ روٗدۍ حقس پٮ۪ٹھ سٲری؟ یہِ چھُنہٕ 1% تہِ یِوان، 72 منٛز اکھ۔ یہِ کتہِ یی 1% تہِ؟ یہِ چھُ بڑٕ مُشکِل سمجھُن۔ فسيرى اختلافا كثيرا۔ تُہۍ لٔبِو اَمہِ ساتہٕ واریاہ اختلاف۔ یہِ چھُنہ دیٖنُک دوٗریُک اکھ سبب، مگر اتھ تہِ دیُت علاج رحمتاً للعالمین أتھۍ حدیث مبارکس اندر۔ تمام علماء کرامن، خطیبن چھِ میٲنۍ گُزٲرِش، یہِ حدیث مبارک کٔرۍتو زبٲنی یاد۔ یہِ گژھِ سند ہٮ۪تھ یاد گژھٕنۍ، سُہ گوٚو زیادٕ اصل۔ کیازِ مےٚ ووٚن، یہِ چھُ صحیحن منٛز تہِ أڑہن، یہِ چھُ سننن منٛز تہِ أڑہن، یہِ چھُ باقٕے کتابن منٛز تہِ، مساندن منٛز تہِ۔ اَسہِ کوتاہ چھُ ضروٗرت اَمہِ حدیث مبارکٕچ؟ یہِ چھُ یتھ وقتس منٛز، دورِ جدیدس منٛز ضروٗرت تہِ اَمِچ وقتٕچ۔ اَسہِ چھِ دَپان، اَسہِ کَتہِ نیرَن حل؟ أسۍ کِتھ کٔنۍ ہٮ۪کو مضبوٗط کٔرِتھ پنٕنۍ جماعت؟ فسيرى اختلافا كثيرا۔ یُس تۄہہِ منٛز زِندٕ روزِ، ہے میانیو ٹاٹھیو، تۄہہِ ہا وٕچھِو ضروٗر اختلاف۔ بیٚیہِ آسہِ اختلاف بٔڑِس پیمانس پٮ۪ٹھ خطرناک۔ پتہٕ کیٛاہ چھُ تۄہہِ؟ اتھ دیُت حل اَمی ساتہٕ حضرت، فعليكم ما ترون من سنتي وسنة الخلفاء الراشدين۔ اَمی ساتہٕ ووٚنُن، دوٚپُن، خبردار، یِنہٕ تُہۍ دٔپِو اختلاف گژھِ، اتھ کیٛاہ نیرِ نہٕ حل؟ حل چھُ ضروٗر۔ تُہۍ ٲسِو وٕچھان، اما کیٛاہ فرموو رحمتاً للعالمین نبیَن؟ أسۍ ہا وَنان تی لوٗکَن۔ اما اگر اَتہِ درٛاو نہٕ، کیٛاہ چھُ یِمو خلفائے راشدینو تہٕ صحابہ کرامو فرموو؟ أسۍ حظ چھِنہٕ وٕچھٲنی۔ أسۍ حظ چھِ خۄد غرض۔ أتھۍ حدیث مبارکس منٛز، بہٕ چھُس اَوَے ژٲرِتھ تَران لفظ۔ پَتہٕ چھُ لیکھِتھ، وإياكم ومحدثات الأمور۔ ہاں؟ عليكم بسنتي وسنة الخلفاء الراشدين المهديين، تمسكوا عليها بالنواجذ، وإياكم ومحدثات الأمور۔ یہِ چھُ واریاہ زیوٗٹھ۔ اکھ کلمہٕ چھُ اتھ لاسٹس منٛز، یُس سننن منٛز چھُ۔ مثل المؤمن كالجمل العنيف حيث انقض انقاد۔ مسلمانو، تۄہہِ ہا چھِو نہٕ یَلہٕ کینٛہہ۔ تۄہہِ تھٲوٕ لاکم کٔرِتھ حضرت رحمت للعالمین۔ دوٚپنو، مسلمان، ییٚلہِ ژٕ ووٚنُتھ بہٕ چھُس مسلمان، اہل حدیثا، ییٚلہِ ژٕ ووٚنُتھ بہٕ چھُس اہل حدیث، جمعیت اہل حدیث تھاوان سۭتۍ منسلک تھاوان والیا، ییٚلہِ ژٕ وَنکھ بہٕ چھُس جمعیت اہل حدیث سۭتۍ، ژٕ چھُکھا یَلَے؟ ژےٚ چھے رَز ترٛٲومٕژ پانَس، ژےٚ چھے رَز ترٛٲومٕژ پانَس، ژےٚ چھی تَتہِ رَزِ مُطابق پَکُن۔ رَز کَتھ حظ یِوان کرنہٕ جانوَرَس؟ ۂٹی چھِ سا یِوان۔ کیٛازِ؟ یہِ روزِ بنٛد۔ مگر بہٕ وَنو، نبی کریٖمو کیٛازِ فرموو، تُہۍ چھِو كالجمل العنيف، سُہ اوٗنٹ ییٚمِس نَستہِ رَز آسہِ۔ اگر ہاپتس ترٛاوو رَز ۂٹِس، سُہ بیٚہیا خاموش؟ سُہ متھِ اَسہِ۔ اگر داندس چھِو تُہۍ رَز تھاوان، کُنہِ ساتہٕ چھُ داند تۄہہِ لِتھناوان، تُہۍ چھِو رَز آسان، سُہ چھُ رَز ہٮ۪تھ نِوان، کیٛاہ طاقتور ہیٚکہِ ٲسِتھ؟ گوٚو ۂٹِچ رَز کرِ نہٕ۔ اگر ہاپُت تہِ آسہِ، سٕہہ تہِ آسہِ، یُس جانور آسہِ سُہ، نستہِ کرُس رَز، تَلہٕ حظ نٔژِتھ۔ نَژیا؟ نستہِ رَز کرٕنۍ چھنہٕ سہل۔ بہٕ چھُس تِمن پننٮ۪ن عزیزن، پننٮ۪ن لۄکٹٮ۪ن، پننٮ۪ن بڑٮ۪ن ونان، یِم ونان چھِ، أسۍ چھِ جمعیت اہل حدیث۔ بہٕ ہا گوٚو دُشمن، سُہ لیکھِ، مےٚ کیٛاہ چھُ کرِ سُہ؟ اگر سُہ ونان چھُ، بہٕ چھُس جمعیت اہل حدیث جموں و کشمیر، تیٚلہِ چھِ تٔمِس كالجمل العنيف۔ ہے، ژےٚ ہا چھے رَز کٔرِتھ ہُہ۔ ژےٚ کٔرنٲوٕے رَز یہِ حضرت رحمت للعالمین نبیَن۔ اور چٲنِس جماعتس چھِ رَزِ تھپھ آسان کٔرِتھ صدر جمعیت اہل حدیث جموں و کشمیر۔ یہِ چھو تۄہہِ معلوٗم؟ تُہۍ ژٔلِو، مگر تۄہہِ چھو نستہِ رَز۔ ژٔلِو کوٚت؟ گٔژھِو کوٚت؟ تُہۍ ہیٚکِو نہٕ اَمہِ رَزِ نِش ژٔلِتھ۔ یہِ رَز یۄس یہِ چھِ، یہِ کٔر قومن حوالہٕ، یہِ رَز مےٚ نِش، میانٮ۪ن ذمہ دارن، مطلب، ضلع صدرس ضلع حیثیت، تحصیل صدرس تحصیل حیثیت، حلقہٕ صدرس حلقہٕ حیثیت، ذمہ دارس یُس ییٚتھس آسہِ، تٔمِس چھِ تَمہِ حیثیت رَز۔ اور مسلمان گژھِ آسُن، یہِ گژھِ زانُن، مےٚ چھِ رَز نستہِ، مےٚ چھَنہٕ ۂٹِس، بہٕ ہٮ۪کہٕ نہٕ یہِ مٲلِک لِتھنٲیِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ أمِس خلاف کٔرِتھ۔ الحمدللہ، اَسہِ چھِ واریاہ پروگرام جمعیت اہل حدیث۔ بہٕ چھُس تۄہہِ معذرت کران، بہٕ ہٮ۪کہٕ نہٕ جمعیت اہل حدیث کٮ۪ن پروگرامن منٛز متعلق ؤنِتھ، مگر یہِ خوشی ہُنٛد اظہار کوٚر مےٚ تۄہہِ۔ مےٚ گٔے تۄہہِ سۭتۍ خوشی بیٚہنَس وٕنکیٚس۔ مےٚ ہیوٚچھ تۄہہِ نِش واریاہ۔ بہٕ چھُس علماء کرامن ہُنٛد وٕنکیٚس سٮ۪ٹھاہ مشکوٗر واللہ، پننہِ قیادتُک، پننٮ۪ن یِمن ضلعہٕ انتظامیہن ہُنٛد، تحصیٖل انتظامیہن ہُنٛد، یِمو وٕنکیٚس ہوو واعتصموا بحبل اللہ، انشاءاللہ کوئی دشمن ہم کو زیر نہیں کر سکتا ہے۔ ییٚلہِ تُہۍ دٔپِو، یہِ چھِ جماعت، أمِس چھِ لٔچ کھوٗچہِ۔ یہِ چھِ جماعت، یہِ چھَنہٕ میٲنۍ جماعت، یہِ چھِ حقٕچ جماعت، ییٚمہِ جماعتٕچ ترغیب دِژ حضرت رحمت للعالمین۔ أسۍ چھِ زانان، یہِ چھِ حق جماعت، یہِ ہیٚکہِ نہٕ کُنہِ تہِ زمانس منٛز زٕہٕنۍ تہِ انشاءاللہ کمزور گٔژھِتھ۔ مگر واعتصموا بحبل اللہ جمیعا۔ اَکوے چھُس کمزور، یِتھ پٲٹھۍ دیٖن چھُ کمزور گژھان۔ سُہ گوٚو، اگر تُہۍ پانہٕ تفرق بٲزی کٔرِو، اگر تۄہہِ مانُن زانُن روزِ نہٕ، اگر تُہۍ پنٕنۍ پنٕنۍ ڈیڈ اینٹ کی مسجد بنٲیِتھ علیحدٕ گٔژھِو۔ ییٚمہِ ساتہٕ ابتدٲیی مےٚ دور روٚٹ، ویری صٲب چھُ شٲہِد، مےٚ دور حلم۔ یِمو بناون والٮ۪ن ووٚن مےٚ، یِمن بناون والٮ۪ن، مےٚ چھِ بناون وٲلۍ یِمے۔ یِموٕے ترٛوو مےٚ بار، ورنہٕ یِم ہٮ۪کان پانہٕ تہِ یہِ تُلِتھ۔ مےٚ ووٚن یِمن، خبردار، تۄہہِ تہِ بنووس بہٕ۔ مگر تُہۍ تھٲیِو یاد، یِمو نہٕ مےٚ ووٹ ترٛوو، تِم چھِ مےٚ بٲے، بہٕ ہٮ۪کو تِم ییٚتہِ شراکت کرنٲیِتھ پننِس اَتھ نظمس منٛز۔ بہٕ دِمہو نہٕ تۄہہِ شراکت کینٛہہ۔ تُہۍ چھِو مےٚ دوس، احباب، مگر تُہُنٛد مشورٕ رَٹہٕ بہٕ۔ تُہُنٛد مشورٕ رَٹہٕ بہٕ، تُہٕنٛز حمایت رَٹہٕ بہٕ، مگر شراکت کرنووکھ بہٕ ہُم بٲے۔ یہی وجہ ہے مےٚ یوٚت نہٕ، بہٕ وَنہٕ، بہٕ یوٚت ویری صاحب، دیگر علماء کرام، کندی صٲب، مفتی صٲب، کوئی عالم باقی نہیں رہا جس کے ساتھ ہم نے میٹنگ نہ کی اور ہم نے اس کو دعوت نہ دی۔ ہم نے جو کہا، کر کے دکھایا۔ باقی شیطان ڈالہِ کٲنٛسہِ، سُہ ژَلہِ، أسۍ کیٛاہ کرو؟ آج بھی اس جماعت کا منشور، آئین واضح ہے۔ جس کو اس جماعت کے ساتھ رہنا ہے، اس کے لیے لازمی ہے وہ اس آئین کی پاسداری کر کے اس کے ساتھ رہے گا۔ جس کو نہیں رہنا ہے، آزاد ہے۔ پتہٕ کھوژنایہِ کانٛہہ شخص، ہم اس سے ڈرنے والے نہیں ہیں۔ اَسہِ کٔمۍ کٔمۍ چیٖز وٕچھ آز تام؟ موت چھُ اللہ تعالیٰ ہن مقرر کوٚرمُت۔ ییٚتِکۍ ذمہٕ دار زٕ صدر آیہِ شہیٖد کرنہٕ، تب بھی یہ جماعت کمزور نہیں ہوئی۔ زٕ صدر آیہِ شہیٖد کرنہٕ۔ کیٛاہ آسہِ، کیٛاہ الزام ٲسۍ، سُہ زانہِ حضرت اللہ۔ مگر بہٕ وَنہٕ، یہِ ٲس سٲزِش۔ آج بھی سازش ہو رہی ہے تکلیف دینے کے لیے، ضلع سطح پر، تحصیل سطح پر، مرکزی سطح پر۔ لیکن اگر آپ ہمت دکھائیں گے، انشاءاللہ وہ سر نہیں اٹھائیں گے، نہ اٹھا سکتے ہیں، کیونکہ یہ جماعت مضبوط ہے۔ یہ ہوا کے جھونکوں سے یہ تنکوں کی طرح نہیں ہلے گی۔ یہِ چھُ مضبوٗط کُل۔ اَسہِ اوس بیگ صٲب، مطلب، بہٕ چھُس وَنان، تَمہِ دۄہ اوس سُہ محاذ رائے شُمٲری۔ مےٚ چھُ تٔمۍ سُنٛد تقریٖر اَکہِ لَٹہِ بوٗزمُت۔ تٔمِس آو پرٛژھنہٕ، "تُہۍ کیٛاہ چھِو؟" دوٚپُن، "أسۍ چھِنہٕ اَلہٕ کُلۍ کینٛہہ، أسۍ چھِ تُلہٕ کُلۍ۔ أسۍ چھِنہٕ اَلہٕ کُلۍ کینٛہہ، أسۍ چھِ تُلہٕ کُلۍ۔" دوٚپُس، "سُہ کیٛاہ گوٚو؟" دوٚپُن، "یُتھُے اَلہٕ کُل چھُ کھسان، یہِ چھُ أمِس تُلہٕ کُلِس وَنان، ہے، 40 وُہُر، 40 وُہُر۔ پَتہٕ چھُکھ بیوٗٹھ اَکھ، یہِ تُہۍ بیوٗٹھ۔ وٕچھ میٛٲنۍ کارکردگی۔" دوٚپنَس، "بہٕ کَرٕ چانہِ کَلہٕ پٮ۪ٹھ وۄٹھ۔ یہِ سٲرسٕے چھِ پوٗرٕ وٲر چھِ یِوان بَرنہٕ۔" یہِ بِچور تُلہٕ کُل چھُس نہٕ وَنان، دَپان، "دِس پَکنہٕ۔" کھٔسِن پھیوٗلِن یِم پَنہٕ ؤتھٕر ہٮ۪تھ سٲرسٕے۔ پَتہٕ چھِ شیٖنہٕ تھۄکھا اَکھ پٮ۪وان یا ہَرُد یِوان۔ اَتھ چھُ سوٗر گژھان۔ یہِ تُلہٕ کُل چھُ دَپان، "ہا، ہا، ہا، تَریٛا مےٚ فِکرِ یہِ؟ یہِ نَژُن تہٕ چون پھٮ۪ژُن کیٛاہ چھُ؟" تُلہٕ کُل گوٚو تُلہٕ کُلُے، اَلہٕ کُل گوٚو اَلہٕ کُلُے۔ تُہۍ بٔنِو تُلہٕ کُل، اَلہٕ کُل بٔنۍزیو نہٕ، کیٛازِ اَلہٕ کُلِس چھُ ؤلۍ ؤلۍ، کیٛاہ چھِ وَنان، زوال۔ انشاءاللہ، جماعت چھُ تُلہٕ کُل، یہِ چھُ مضبوٗط، یہِ روزِ تہِ مضبوٗط۔ البتہ ییٚمیُک پروگرام کِتھ کٔنۍ بنٲیِو مضبوٗط، تَتھ یِن انشاءاللہ مرکزی ٹیٖم آسہِ پکان۔ مےٚ کٔر ڈاکٹر صٲبَس اَکھ پروگرام کینسل پٹن یِنُک، وٕنۍ اوس تَمیُک فون مےٚ یِوان، سُہ حظ أنۍزٮ۪ن سۭتۍ۔ مےٚ دوٚپُس، نہ، سُہ چھُ اسلام آباد واتَن وول، أسۍ واتو واپس یورٕ۔ انشاءاللہ تِم دِن درس، تِمن سۭتۍ آسن علماء کرام۔ تُہۍ بوٗزِو، گۄڈٕ چھِ ییٚتہِ الحمدللہ، مےٚ ووٚن جنوٗبی کشمیٖر پٮ۪ٹھَے چھِ وسان آب تہِ، جنوٗبی کشمیٖر پٮ۪ٹھ چھِ وسان دعوت تہِ۔ تُہۍ کیٛاہ ہیٚچھناوو؟ مگر اَکٲے آسہٕ بہٕ گُزٲرِش، یَتھ جماعتس سۭتۍ روٗزِو مضبوٗط۔ اکھ أکِس سٕنٛز غٲبت ما کٔرِو، اکھ أکِس گنٛد ما اُچھٲلِو۔ عٲب چھِ سٲری، ییٚتہِ کُس چھُ عٲبو بغٲر، بغٲر پیغمبر علیہم الصلوۃ؟ اَسہِ فرموو نا رحمت للعالمین، من ستر مسلما سترہ اللہ۔ گۄڈٕ گژھِ عٲب، گژھِ زَن وُچھِ۔ اگر وۄنۍ وُچھ، پتہٕ ستر کوٚر، ستر کرٮ۪س قیامتُک دۄہ حضرت رب العالمین۔ رۄبا، اَسہِ تہِ کٔرۍزِ ستر۔ مےٚ گٔے بڑٕ خوشی، بہٕ چھُس مشکوٗر ییٚتیُک انتظامیُک، ضلع انتظامیُک، تحصیل انتظامیَن ہُنٛد، صدوٗرن ہُنٛد، تُہُنٛد مشکوٗر۔ تۄہہِ کوٚروٕ صبرٕ سان، بوٗزوٕ تۄہہِ وٕنیُک تام۔ اللہ تعالیٰ کٔرِنو قبوٗل، اللہ تعالیٰ کٔرِن تُہُنٛد سمن تہِ قبوٗل، سانٮ۪ن گۄناہن کٔرِن مغفرت۔ یِمن سانٮ۪ن اسلافن، یِمو یہِ تحریٖک وٕنیُک تام زِندٕ تھٲو، رب العالمین تِمن تہِ کَرِ مغفرت، سانٮ۪ن اسلافن تہِ کَرِ مغفرت۔ محمد رمضان مسگر صٲب، مےٚ چھُ یاد پٮ۪وان، واللہ، سحرس اوس مےٚ کڑان سُہ۔ وَلہٕ حظ، آز چھُ کھۄڈوٕنۍ گژھُن، آز چھُ شانٛگس گژھُن، آز چھُ فلٲنۍ جایہِ۔ قٲدری صٲب اوس کڑان، ییٚمہِ ساتہٕ مےٚ ریش یِنَے اوس۔ محترم عبدالعلی آہنگر صٲب، یِم مےٚ برادری نسبت تہِ ٲس، رب العالمین کٔرِن تس تہِ مغفرت۔ مےٚ چھُ یاد، ییٚمہِ ساتہٕ بہٕ تٔمۍ پرنہِ وولُس، سُہ پانہٕ تُلُن بستر، کیٛازِ بہٕ ما ہٮ۪کہٕ ہس بستر تُلُن، وَلہ تَتھ لال چوکَس۔ وُنہِ چھِ مےٚ تہِ سیٖن یِوان یاد، ییٚلہِ سُہ میون بستر ہٮ۪تھ بربر شاہ وول۔ یِم چیٖز ما گژھن، یِمن ییٖژ تڑپ ٲس؟ کیٛازِ یوٚت اوس کھوٚتمُت مولانا نوٗر الدیٖن صٲب واز پرنہِ۔ پتہٕ پوٚرُن اسلام آباد کٮ۪ن واز، دوٚپنکھ، ہے، اَسہِ چھُ کھُلمُت دارالقرآن والسنہ۔ دارالقرآن والسنہ۔ اَتھ منٛز سوٗزِو لٔڑکہٕ۔ پوٗرٕ اسلام آباد منٛز آس بٕے ژارنہٕ، کیٛازِ عبدالعلی آہنگر صٲبن دوٚپ، اَسہِ چھُ گرِ بچہٕ اکھ، سُہ چھُ یژھان عربی پرُن۔ بہٕ درٛاس تہٕ بہٕ گوس اَتھ، کیٛاہ چھِ وَنان، الحمدللہ، آز چھِ بہارٕے بہار۔ تَمہِ وقتہٕ پیوٚو اسلام آبادَس ژارُن اکھ نفر بہٕ۔ یہِ چھُنہ اسلام آباد سُہ اعزاز کہِ بہٕ چھُس صدرِ جمعیت وٕنکیٚس؟ مےٚ کَتہِ ٲس پتہ مےٚ بناوان صدرِ جمعیت؟ اسلام آبادَس بہٕ تہِ آسہٕ ہا تۄہہِ سۭتۍ بِہِتھ، آز آسہٕ ہا بہٕ ویٖرِ صٲبُن خطبہٕ بوزان۔ آز پیوٚو ویٖرِ صٲبَس میون خطبہٕ بوزُن۔ رب العالمین کٔرِن اَسہِ سارنٕے قبوٗل۔ اللہ تعالیٰ ہَس بہٕ چھُس بیٚیہِ مشکوٗر، بہٕ چھُس شُکریہ ادا تُہُنٛد کران، مےٚ نیوٗ تُہُنٛد تہِ وقت۔ أسۍ نیرو انشاءاللہ نٮ۪ماز پٔرِتھٕے تہٕ باقٕے بوٗزِو تُہۍ آرام سان۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ مغفرت، اَسہِ تہِ مغفرت۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔